السلام علیکم دوستو، I hope سب ٹھیک ہوں گے، اچھے سے ہوں گے۔ دوستو، اس ویڈیو میں ہم بات کرنے والے ہیں ایک دردناک حادثے کے بارے میں، جو کمروارہ میں پیش آیا ہے ایک بوڑھے آدمی کے ساتھ۔ بتایا جا رہا ہے کہ اس پہ چاقو سے وار کیا گیا ہے۔ بٹ آگے بڑھنے سے پہلے اپنے بھائی کا نام بھی جان لیجیے۔ میرا نام ہے عرفان اور آپ دیکھ رہے ہیں انٹرسٹنگ چینل عرفان اوپیڈیا۔ چینل پہ نئے ہو تو بھائی چینل کو سبسکرائب کرنا اور بیل آئیکن کو بھی ساتھ دبانا، تاکہ جب بھی میرا نیا ویڈیو اپلوڈ ہو جائے گا، سب سے پہلے وہ آپ کے پاس آ جائے گا۔ اس ویڈیو میں ہم بات کرنے والے ہیں ایک بزرگ آدمی کے بارے میں۔ بتایا جا رہا ہے کہ اس پہ چاقو سے وار کیا گیا ہے۔ وار کس نے کیا؟ وہ بھی ایک تربوزہ والے نے۔ ہاں دوستو، وہ اس کے پاس گیا تھا تربوزہ لانے۔ بزرگ آدمی نے اسے بولا، اس کو پہلے کاٹ کر دکھاؤ مجھے، اس کو چیک کرنا ہے یہ کیسا ہے۔ اور وہ کچا نکلا تھا۔ پھر وہ وہاں سے نکلا اور پھر تربوزہ والے نے اس کے سینے پہ وار کیا ہے۔ چلو دوستو، پہلے ہم بھی اس ویڈیو کو دیکھتے ہیں، اس کے بعد ہم بات کرتے ہیں۔ جناب، کیٛاہ سپدیو تُہنٛدِس فادرس سۭتۍ؟ یہِ حظ گوٚو راتھ کمروارِ چوکس منٛز اوس یہِ فادر سون پیشن نٮ۪ماز پٔرِتھ حظ چھُ یہِ واقعہ گژھان۔ تَمہِ پتہٕ گوٚو یہِ ہٮ۪نٛد وٮ۪نٛد وٲلِس، دوٚپنَس، "مےٚ دِ ہٮ۪نٛد وٮ۪نٛد۔" پتہٕ دوٚپنَس، "یہِ دِ چیک کٔرِتھ۔" سُہ حظ ژوٚٹ تٔمۍ سُہ ہٮ۪نٛد وٮ۪نٛد، سُہ درٛاو سفید۔ دوٚپنَس، "گوٚبرا، یہِ دِ بدل مےٚ۔" تہٕ تَمہِ پتہٕ دیُت نہٕ أمۍ أمِس بدل۔ ہُہ ووٚتھ تہٕ درٛاو، سایکل چھُ أمِس سۭتۍ، سایکل ہٮ۪تھ درٛاو یہِ۔ تَمہِ پتہٕ ووٚتھ یہِ لٔڑکہٕ اَمہِ ہٮ۪نٛد وٮ۪نٛد ریٹہِ پٮ۪ٹھ بۄن تہٕ أمۍ کوٚر أمِس یِتھ کٔنٮ۪تھ، یہِ پھیوٗر نا وۄنۍ واپس سایکل پٮ۪ٹھ، ہُمۍ تُج چھُرۍ تہٕ لگٲونَس سیوٚد ییٚتٮ۪تھ۔ اللہ تعالیٰ رٔچھِن۔ کیٛاہ، تَمہِ پتہٕ حظ گوٚو یوٗت بٕلڈ أمِس لاس، تَمہِ پتہٕ چھُس بہٕ وٕچھان کۭژاہ بے مےٚ بوٗز یہِ تہِ کہِ یہِ چھُنہٕ سڑکہِ پٮ۪ٹھ تُلمُت کٲنٛسہِ۔ بے اِنصٲفی چھےٚ ییٖژاہ، تَتٮ۪تھ تُل تہِ نہٕ تَمہِ پتہٕ یہِ کٲنٛسہِ۔ اَسہِ چھِ پتہٕ تَمہِ تَپٲرۍ ٲسمٕژ بٮ۪نزٕ پَکان، سۄ چھےٚ ٹیوٗشن ٲسمٕژ، کَتہِ چھےٚ ٲسمٕژ، تٔمی چھُ پَتہٕ یہِ تُلمُت، بوٚرمُت چھُن آٹوَس منٛز، واتنومُت چھُن۔ اچھا، پننہِ بٮ۪نزِ چھُ تُہُنٛد، سُہ اوس تٔمی چھُ تُلمُت۔ کشمیٖر وٕچھِو کُکُن چھُ واتان وٕنکیٚنَس۔ اَکھ بُزرگ نفر چھُ پتہٕ پٔتھرٕ کَنۍ آسان، تٔمِس چھُ آسان خوٗن درٛامُت سورُے، مگر کشمیٖرَس منٛز چھِنہٕ وٕنکیٚنَس اِنسٲنیت۔ ییٚتَس وَن پِرٕ وٲر ٲسۍ وَنان کشمیٖرَس، یہِ بَنٲوُکھ ژُرٕ وور، یِتھیو مانسِک سونٛچ تھاوَن والیو۔ تَمہِ پَتہٕ تُجوُن سۄ ژےٚ پانَے پبلِکَن؟ نہ، نہ، کٲنٛسے ٲس نہٕ تُجمٕژ، سۄ ٲس تٔمی بٔچی۔ ایج کیٛاہ چھِ تُہٕنٛدِس فادرَس؟ تٔمِس ٲسۍ 70 وُہُر۔ وٕنکیٚس کیٛاہ چھُ؟ وٕنکیٚس ٹریٖٹمنٹ چھُ چلان أمِس، کَتھ وَتھ چھا سُہ کران؟ نہ، تِتھ کٔنۍ نہٕ کِہیٖنۍ۔ دوستو، آپ نے اس ویڈیو کو دیکھا ہے، آپ کی کیا رائے ہے اس کے بارے میں؟ کمنٹ سیکشن میں ضرور جواب دیجیے گا۔ میرا آج کا ویڈیو اتنا ہی، ملتے ہیں کسی اگلے ویڈیو میں، تب تک کے لیے اپنا خیال رکھنا اور اپنے بھائی کو دعاؤں میں یاد رکھنا۔ باقی السلام علیکم۔